नमो नमो नारायणाय गीता माता की जय। श्रीमद भगवत गीता जी हिंदस यथ ज्ञान प्रसंगस मज वनकन शुरहमे अध्याय मज तो शुरहमे अध्याय वनकनस 15 श्लोक पर 15 सत शुरहम श्लोक त पर्न दोनवे संबंधित पानवन गोड़ परो सत 15 सती पर पत शुरहम। आसुरी प्रकृति वालन हिंद लक्षण भगवान वर्णन करन तिहुंद आचरण क्युत तिहुंद स्वभाव क्युत लोभ क्रोध तो अभिमान बरित तम वह वो 15 मज क्या वन भगवान क्या वन 15 तो 16 मज भगवान वन आसुरी प्रकृति वालन गोर नरकन हज प्राप्ति गोर नरकन हज प्राप्ति बेच आसुरी स्वभाव वालिम जिंदगानी मज जीते जी अशांति जलंत संता पासन प्रत वक्त तो मरण पत क्या गति गसन तो श्लोकन दोन 15 तो शुरहम तुम कड़ो 15 गो पत पढ़ो शुरहम। आड्यो बीजन्वानास्मि को अन्यो अस्ति सदृशो मया यक्षे दास्यामि मोदिष्य इति ज्ञान विमोहिता। 15 श्लोक बे पर आड्यो बीजन्वानास्मि कोऽन्यो अस्ति सदृशो मया यक्षे दास्यामि मोदिष्य इति ज्ञाना विमोहिता। यह 15 अमुक अर्थ यम बे वनन पानस सत अभिमान करिथै कि धनवान सठा लूख निश अस बराबर बे कहीं सठा यज्ञ करन वल दान दिन वल मौज करन वल इत कन अज्ञान सत मोहित गसन। यह 15 श्लोक अर्थ। शुरहम श्लोक परवस गोड़ परवस में 15 विस्तार से आड्या गो धनवान आड्यो अभी जनवान बुछुस बड़ धनी तो कोटम्ब वोल मे समान बे दोम कहीं ति अमुक भाव क्या तात्पर्य क्या अम आसुरी प्रकृति वाल मनुष्यन हुंद धन तो कुटुंब संबंधी गमंडुक स्पष्टीकरण गसन। अभिप्राय ये कि यम असुर स्वभाव वाल पुरुष अहंकार सत वनन कि अस धनवान सठा अस धन काफी अस कुटुंब काफी अस परिवार बोड मित्र बांधव सहयोगी अनुयायी साथी अस अगर इथे आलो करो कि सारी लुक लारन लारन सारी अकि आवाज सत असंख्य मनुष्य करन सोन अनुगमन अर्थात तिम करन सन आज्ञा पालन
یِتھ کٔنۍ دن بلس منٛز تہٕ جن بلس منٛز دن بل گوٚو آڑیو گوٚو دنُک آڑیو جن مانناسمی گوٚو جن لوٗکن ہُنٛد بل تہِ چھِ یِم مانان پننُے بل یِم سٲری لوٗکھ چھِ یِم تہِ ہسا چھِ سٲنی اشناو چھِ سٲنۍ سمبندی چھِ سٲنۍ باقٕے چھِ سٲنۍ یِم اَسہِ آگیا مانان چھِ سٲنۍ سیوا کران چھِ یِمن یہِ بل دن بل تہٕ جن بل یہِ چھُ اَسہِ کٲفی اتھ برابر نسا چھُ بیٚیہِ دوٚے کٕہٕنۍ تہِ اَسہِ برابر. تۄہہِ آسہِ پتہٕے گجیندر موکشس منٛز تہِ گٔے یِہے کتھا اکھ. گجہِ راجس تہِ اوس تٔمِس ہستِس تہِ اوس یِہوے بل گمنڈ اوسُس ابھیمان کہِ مےٚ چھُ 10,000 ہستین ہُنٛد بل مےٚ پورِ نہٕ کٕہٕنۍ تہِ. مگر ییٚلہِ سُہ أکۍ مگرمچھن روٚٹ تٔمِس کھور تتہِ چلیو نہٕ تٔمِس کِہیٖنۍ تہِ سُہ ہیوٚک نہٕ سُہ کھور واپس کٔڑِتھ کِہیٖنۍ تہِ. تِم 10,000 سُنٛد ہستین ہُنٛد بلے مۄکلیو سورُے. سٲری ہسۍ ٲسۍ بٔٹھِس پٮ۪ٹھ تماش وٕچھان تِمن کٔرِو تٔمۍ آلو مےٚ کٔرۍتو مدد کانٛہہ ہیوٚک نہٕ تٔمِس مدد سٲری ژٔلۍ. دوٚپُکھ ییٚلہِ نہٕ یہِ پانہٕ ہیوٚک بچٲوِتھ أسۍ کتہِ ہٮ۪کون بچٲوِتھ. یِہوے گُمنڈ چھُ یِمن اسوٗری والٮ۪ن تہِ. اَسہِ چھُ لوٗکھ سۭتۍ اَسہِ چھُ ہُہ سۭتۍ اَسہِ چھُ یہِ سۭتۍ اَسہِ چھُ دنہٕ مگر نہ چھُ پتہٕ لوٗکھ سۭتۍ وسان نہ چھُ دنہٕ سۭتۍ وسان نہ چھُ جنبل سۭتۍ وسان. یہِ چھُ سورُے پیوان پتھر. یِم چھِ امیُک ابھیمان کران. گوٚو آڑیو بھی جن وان اسمی پتہٕ چھُ کو انیو استی سدرشومے اسہِ برابر کُس چھُ بیٚیہِ اسہِ برابر نسا چھُ بیٚیہِ کٕہٕنۍ تہِ سنسارس منٛز. یکشے داسیا اسمی مودِشیہ یگے چھُ داسیامی مودِشیہ. بہٕ ہسا چھُس تیوٗتاہ کہِ سامرتھِ وول بہٕ ہٮ۪کہٕ یگہِ تہِ واریاہ کٔرِتھ بہٕ ہٮ۪کہٕ دان تہِ دِتھ واریاہ. داسیامی گوٚو دان تہِ دِتھ مودِشیہ آمود پرمود تہِ کٔرِتھ. امہِ سۭتۍ چھُ یِہُنٛد یگہِ تہٕ دان سمبندی مِتھیا ابھیمان ہاوان چھِ یہِ مِتھیا دِکھٲوی ابھیمان اپوز کپٹ وول ابھیمان. ابھِپراے چھُ کہِ اصُر سوبھاو وٲلۍ منُش چھُ واستوس منٛز نہ چھُ ساتوِک یگہِ یا دان ہٮ۪کان یِم کٔرِتھ نہ کرُن یژھان. کیول دوٚیمٮ۪ن پٮ۪ٹھ پنُن ادھکار جماونہٕ خٲطرٕ یگہِ تہٕ دان کرنُک ڈونگ چھِ یِم کران تہٕ گمنڈ چھُ یِہوے یِمن آسان کہِ أسۍ چھِ ییٖتیاہ یگہِ کرن وٲلۍ دان دِنہٕ وٲلۍ اسہِ برابر چھُنہٕ دٲنی کٕہٕنۍ اسہِ برابر چھُنہٕ یگہِ کرن وول دوٚیِم کٕہٕنۍ تہِ. یہِ چھُ اہنکار. پتہٕ چھُ ونان مودِشیہ آمود پرمود. امیُک باو کیاہ چھُ؟ امہِ سۭتۍ چھُ یِہُنٛد سۄکھ سمبندی مِتھیا ابھیمان ہاونہٕ یِوان. مِتھیا اپُز ابھیمان سۄکھ سمبندی آمود پرمود. یِم چھِ آسُر سوبھاو وٲلۍ لوٗکھ الگ الگ ڈونگ کران گروس منٛز زیادٕ گرست گٔژھِتھ ونان کہِ أسۍ کرو موج پرٛٮ۪تھ وقتہٕ مستی کرو پرٛٮ۪تھ وقتہٕ آنند سان بیہمو مگن بیہمو
موج مستی اڑاو اس برابر چھُنہٕ کٕہٕنۍ اَسہِ کُس ہیٚکہِ کینٛہہ کٔرِتھ یوٗتاہ اہنکارس منٛز چوٗر گٔمٕتۍ چھِ یِم آسان. اِتہِ جان وِموہِتہ موجشیُک مطلب چھُ یِہن تہِ أسۍ کۭتیاہ بٔڑۍ اِنسان چھِ اَسہِ چھِ سٲرٕے ہر پرکارٕچ سامگری سُلب آنند سان کرو أسۍ موج. یِتھ کٔنۍ ابھِمانس سۭتۍ منورتھ کرن وٲلۍ اصُر لوٗکھ چھِ یی ونان خٲلی ہُہ کرو أسۍ یہِ کرو أسۍ یِم منورتھٕے چھِ کرن سۭتۍ واستوس منٛز نام ماتر کرن خٲلی. اِتہِ جان وِموہِتہ امیُک ابھِپراے کیاہ چھُ؟ اتھ منٛز چھُ بھگوان یہِ باو ونان کہِ یِم چھِ اصُر سوباو وٲلۍ لوٗکھ یُس زن 13 شلوکہٕ پٮ۪ٹھٕ یوٚتہٕ تانۍ برابر 13 14 15 شُراہ 15 تانۍ 16 تانۍ 13 شلوکہٕ پٮ۪ٹھٕ یوٚتانۍ ووٚنمُت چھُ اہنکارُک اجان سان اتٮ۪ن تہٕ موہِت گژھن سٮ۪ٹھاہ. اِتہِ جان وِموہِتہ اجان وِموہِتہ اِتہِ اجان وِموہِتہ سندِچھید کٔرِتھ چھُ یہِ اجان وِموہِتہ پرنہٕ وِزِ چھُ یِوان پرنہٕ اِتہِ جان وِموہِتہ اجان وِموت گوٚو اجانس سۭتۍ موہِت گژھن وٲلۍ چھِ أتھۍ منٛز چھِ یِم گرست گژھان. ییٖژ چھِ نِندیا بھگوان یِہٕنٛز کران کہِ یِم کِتھ چھِ دُراچٲری لوٗکھ یِم اصُر سوباو وٲلۍ چھِ تہٕ یِم چھِ پنُن پانس پتن کٔرتھٕے سُہ گوٚو ٲسۍتھٕے سۭتۍ سۭتۍ چھِ یِم یِمن تِم سمپرکنس منٛز تِمن تہِ کران ہانی. 15 پتہٕ چھُ أتھۍ سۭتۍ 16 سُہ پرو أسۍ. انیک چیت وِبھرانتا موہ جال سماورتا پرسکتا کام بھوگیشو پتنتی نرکیشو چو. 16 شلوک چھُ سپشٹ کران کہ پرماتماہس نِش چھِ یِم پوٗرٕ وِمُکھ گژھان یِم اصُری سوباو وٲلۍ اور جیٖتے جی چھِ یِمن منٛز اشانتی تہِ پٲدٕ گژھان تہٕ مرنہٕ پتہٕ چھِ یِم نرکس منٛز پراپت گژھان یِمن چھُ نرک میلان. سپشٹ چھُ بھگوان کران. انیک چت وِبھرانتہ گوٚو یِمن چھِ انیک چت وِبھرانتہ انیک پرکارٕکۍ برٛمِت چِت چھِ یِمن روزان ہردے دل چھِ یِمن انیک چتورتی روزان الگ الگ. امہِ سۭتۍ چھُ یہِ باو آمُت وننہٕ کہِ اصُر سوباو وٲلۍ منشن ہُنٛد چِت چھُ انیک وِشین منٛز وِوِد پرکارچہِ وِبھرانتی منٛز پھسان. کُنہِ أکِس وِشیس پٮ۪ٹھ چھِنہٕ یِم سِتھر ہٮ۪کان روٗزِتھ بٹکنٕے چھِ یِم پرٛٮ۪تھ وقتہٕ روزان. گوٚو یِم اصُر منش چھِ اکھ نِشچے چھُنہٕ یِمن کِہیٖنۍ تہِ تِہنٛدِس منس منٛز چھُ انیک پرکارٕچ چاہنا آسان. تتھ أکِس چاہتہٕ خٲطرٕ پوٗرتی خٲطرٕ چھِ یِم انیک پرکارٕکۍ وۄپاے کران. تِمن وۄپاین ہٕنٛدٮ۪ن وِشین منٛز انیک پرکارُک چِنتن کران. یِہُنٛد چِت چھُنہٕ أکسٕے کتھِ پٮ۪ٹھ سِتھر آسان کینٛہہ چنچل آسان بٹکن آسان. یہِ چھُ یِہُنٛد حال. سُے گوٚو انیک چت وِبھرانتہ. پتہٕ چھُ موہ جال سماورتا
موہ جال سماورتا امیک باو چھ کہ یتھ کن مچھلی گاڑ زالس مز پھسن تو گژھن گرفت تتھ مز گاڑ ہز سہ زال تراون تو یہ گاڑ پھسان ات مز تتھے کن یہ اثر سباو ول منشیہ اویویک اگیان روپی موہ مایا ہندس زالس مز پھست تمہ ست گرفت گژھان بندنس مز رہن کیازِ جڑس ستھ سمبند جڑ پدارتن جڑس ست سمبند تھون ست موہ زال ست ولتھ روزان موہ زالک تاتپری 13 پٮ۪ٹھ 15 شلوکس تان یہ زن بھگوانن وون کام کرود تو ابھیمان ہیتھ یم منورتھ یم کران تمہ ست پور پٲٹھۍ ولنہٕ یوان آورن گژھان مۄکلنُک چھُنہٕ یمن کانٛہہ وۄپایی باسان یم چھِ اتھ منورتھ روپی موہ زالس مز پھسان اس لیے چھنہٕ یم نشچے ہیکان اکوے کٔرِتھ کہیٖنۍ تہِ منورتھ سِد نہ گژھنہٕ سۭتۍ چھُ یمن دُکھ پراپت گژھان یم چھِ دُکھی تہِ واریاہ گژھان گوٚو موہ زال آورتہ موہ کِس زالس منٛز چھِ یم ولنہٕ یوان پرسکتا کام بوگیشو پرسکتا کام بوگیشو امیک کیا باو چھ امہ ست یہ بھاو بھگوان ونان کہ یم آسوری پرکرتی ول منش چھ وشی بوگکوے کیول اپبوگ کرن جیون تہند چھ ایک ماتر تہند دیہ چھ بس یہ وشی بوگ اس لیے یم وشیش روپ سان خاص طور آسکت گژھن اتھ مز وستو آدی تمیک سنگرہ کرت تمیک اپبوگ کرنس من مان بڑائی سکھ آرام اتھ مز اتنت آسکت گژھان پرسکتا کام بوگیش کام کس اپبوگس من پتنتے نرکے شچو پوتس بھگوان یہند پھل ونن کیا میلن گسن کیا گتی کس گسن یم اپویتر نرکن مز پیوان امیک مطلب امہ ست یہ تم اثر سباو ول منشن ہز درگتی ہند ورنن کرنا ابھپراے کہ یہ زن پٮ۪ٹھ کن پور اس سورے امہ پرکارک یم زن یم درگن یمن مز آسن یم منش کام اپبوگ خاطر طرف الگ الگ طریقہ پاپ کران تمیک پھل بوگن خاطر یمن وشٹھا موتر رودر گندگی وستوان مز چیزن مز برت دکھ دائک کمبی پاک رو رو آج نرکن مز پیون زنن ہند رو رو آج نرکن مز موہ زال نرکن مز گھن ول پرانی یاتنا شریر پراپتی گھن تمن پتہ تمن بیاکھ شریر میلان یت یاتنا پیوان دکھ پیوان تلن موہ زال
یہندِ خٲطرٕ سُہ زندگٲنی منٛزٕے اکھ نرک اکھ اور مرنہٕ پتہٕ کُمبی پاک رو رو یمن نرکن ہٕنٛز پراپتی چھِ یمن گژھان اور یہ کوتاہ بیانک چھُ یمن یُس یاتنا شریر چھُ الگ میلن پتہٕ یتھ دکھ چھُ واتان تکلیف چھُ واتان تتھ یاتنا شریرس اگر ٹُکرٕ ٹُکرٕ تہِ یِن کرنہٕ تیٖلس منٛز تہِ یی تراونہٕ پتہٕ یی گرٛٮ۪کوٕنِس تیٖلس منٛز تراونہٕ سُہ چھُ یاتنا شریر سُہ چھُ تتہِ تہِ زالنہٕ یی نارس منٛز مگر تمہِ پتہٕ تہِ چھُنہٕ سُہ یاتنا شریر مران کینٛہہ تٔمِس چھُ تیوٗتاہ تکلیف یِوان تُلُن پانے سوٗنٛچِو یِم اسوری سمپداے وٲلۍ کۭتیاہ چھِ دُربھاگیہ تہِ کوتاہ بیانک چھِ کوتاہ چھِ یِم پانس طوفان کران ہانی کران پرانی یوٚتتھ تانۍ نہٕ پننٮ۪ن پاپہٕ کرمن ہُنٛد پھل دنڈ بوگِنۍ توٚتانۍ چھُ بھینکر یاتنایہِ دِنس پٮ۪ٹھ تہِ سُہ شریر چھُس نہٕ مران نرکیشچو امیُک تاتپری چھُ کہِ یمن نرکن منٛز مہان نرکے اشوچو گوٚو اپوِتر نرک ییٚتہِ زیادے بیانک چھِ تمن سختی واتان اسہی یاتنا بھینکر دُکھ واتان یم گھور نرکن منٛز پیوان چھِ یہ چھُ بھگوان یہُنٛد پھل ونان یمن آسوری پرکرتی والٮ۪ن ہُنٛد یمن کیاہ گتی چھِ گژھان یم کتھ منٛز چھِ یِوان ہٮ۪نہٕ لہذا بھگوان دِیِن سارنٕے ست بُدھی ست وچار ست گۄن کہ امہِ نِش روٗزِن دوٗر نرکن منٛز گژھِ نہٕ کانٛہہ تہِ تِژھ دُربھاگیہ گوٚژھ نہٕ کٲنٛسہِ گژھُن گیتا جی یُس پرِ گیتا جی یُس بوزِ گیتا جی پٮ۪ٹھ یُس پکہِ تٔمِس چھُنہٕ باے کٕہٕنۍ تہِ تٔمِس چھُنہٕ کرُن باے کُنہِ چیٖزُک بھگوان تہِ چھُ ارجُنس ونان ژٕ مہٕ کر باے کُنہِ چیٖزُک ژٕ مہٕ کر چِنتا کُنہِ چیٖزٕچ ژےٚ چھُسے بہٕ سۭتۍ ژٕ چھُکھ پویتر آتما یِتھے کٔنۍ چھُ گُروٗ تہِ ونان شِشیس بہٕ چھُسو تۄہہِ سۭتۍ تُہۍ پٔکِو سیٚزِ وتہِ پٮ۪ٹھ پٔکِو یِتھ کٔنۍ بہٕ ونان چھُسو تِتھ کٔنۍ پٔکِو یِتھ کٔنۍ شاسترن پٮ۪ٹھ پٔکِو مریاداے پٮ۪ٹھ پٔکِو وٕچھِو ٹھیٖک گژھِ سورُے مگر اگر کانٛہہ وۄنۍ وتہِ ڈلہِ پننی منمٲنی کرِ تٔمِس چھُ تیٚلہِ تُلٕنۍ یِم سنکٹ بوٗنۍ اسی لیے چھُ بھگوان یتھ منٛز سپشٹ پٲٹھۍ کران کہِ یِمن ہٕنٛز گتی کیاہ چھِ گژھان یہِ اوس 15ہِم تہٕ 16ہِم شلوک پتہٕ وٕچھو أسۍ 17ہمِس منٛز کیاہ چھُ بھگوان برونٛٹھ کُن ونان کرشنم وندے جگت گُرو